وروحي وأرواح العالمين له الفداء. اللهم قل لوليك الحجة ابن الحسن صلواتك عليه وعلى آبائه في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك طوعا وتمتعه فيها طويلا. أما بعد، فقد قال تعالى في كتابه المبين: بسم الله الرحمن الرحيم. يا أيها الذين آمنوا آمنوا بالله ورسوله والكتاب الذي نزل على رسوله والكتاب الذي أنزل من قبل ومن يكفر بالله وملائكته وكتبه ورسله واليوم الآخر فقد ضل ضلالا بعيدا. مومنین کرام، محبان اہل بیت، دوستداران محمد و آل محمد و تعزیداران، مجلس ایام حضرت فاطمہ زہرا سلام علیہا، یہِ چھِ تن تنہا نساء اہل بیتو منٛزٕ، یہِ چھِ تن تنہا نساء پنجتن آل ابہو منٛزٕ، یہِ چھِ تن تنہا نساء 14 معصومو منٛزٕ۔ أمِس چھُ پروردگار عالمن یہِ شرف بخشمُت۔ أمِس ٲسۍ ونان اُمِ ابیہا، مٲلۍ سٕنٛز تہِ موج۔ أمِس چھِ ونان اُمِ ائمہ، یہِ چھِ ائمہ اطہارن ہٕنٛز موج۔ انشاءاللہ اَسہِ چھِ اُمید پروردگار عالمس، وسیلہٕ چھِس دِوان محمد آلِ محمد سُنٛد، بالخصوص ییٚمہِ سٕنٛدۍ ایام چھِ، ییٚمہِ سٕنٛدِس ایامس پٮ۪ٹھ یہِ مجلس مقرر چھِ آمٕژ کرنہٕ۔ پننِس معبوٗدس دِمو وسیلہٕ، الہی معبودا، قسم چھِ پننہِ عظمتُک، پننہِ جلالتُک، وسیلہٕ سۭتۍ دِوان، واسطہٕ سۭتۍ دِوان ییٚمہِ مجلس ہُنٛد، یُس صاحبِ مجلس چھِ، ییٚمہِ سٕنٛدِ خٲطرٕ یہِ مجلس مقرر آمٕژ چھِ کرنہٕ، تٔمۍ سُنٛد واسطہٕ۔ الہی معبودا، بحق فاطمہ و ابیہا و بعلہا و بنیہا، الہی معبودا، سانٮ۪ن گۄنہن کر گُذران، سون عاقبت کر محمود۔ الہی معبودا، حاجت مندن حاجت کر روا، یِمن مشکل چھِ تِہنٛدۍ مشکل کر آسان۔ الہی معبودا، بحق پہلو شکست حضرت فاطمہ زہرا سلام علیہا، یِمو التماس دعا چھِ کٔرمٕتۍ، تِہنٛدۍ حاجت کر روا۔ یِمن مشکلات چھِ تِمن کر مشکل آسان۔ یِمن بیمار آسہِ گرن منٛز، ہسپتالن منٛز بیمار چھِ، حاضرین مد نظر بیمار چھِ، بندہ حقیرس بیمار چھِ، الہی معبودا، تمام بیمارن بخش شفا، تمام بیمارن بخش شفا، تمام بیمارن کر پننہِ لطف و کرمُک دوا۔ الہی معبودا، اگر اسہِ منٛز جسمی، روحی، اخلٲقی مرض آسہِ، تِمن مرضن بخش شفا۔ الہی معبودا، حاضرینن کر پنٕنۍ نصرت عطا، دوستداران محمد آل محمدن کر پنٕنۍ نصرت عطا، عزاداران حضرت فاطمہ زہرا سلام علیہا، تِمن کر پنٕنۍ نصرت عطا۔ انشاءاللہ ییٚمہِ مجلس کہِ برکت اکھ حاجت روا، مشکل آسان، تہٕ رحمتٕچ نظر پروردگار عالم سٕنٛز بواسطہ حضرت فاطمہ زہرا سلام علیہا بیٚیہِ التجا، انشاءاللہ پروردگار عالم ییٚمہِ مجلس کہِ برکت، معرفت اللہ، معرفت محمد آل محمد، معرفت حضرت فاطمہ زہرا سلام علیہا، بیٚیہِ تٔمۍ سٕنٛز خوشنودی تہٕ رضا، أمۍ سٕنٛدے پاس أمۍ سُنٛد فرزند، أمۍ سُنٛد سون وقتُک امام، امام زمان عجل اللہ تعالیٰ فرجہ شریف سٕنٛز خوشنودی تہٕ رضا، تٔمۍ سٕنٛدٮ۪ن منتظرن منٛز شٲمِل حال گژھنہٕ خٲطرٕ سوزو بر محمد و آل محمد صلوات۔ اللہم السلام عليك أيها الصديقة الشهيدة المكسورة ضلعها، المظلوم بعلها، والمقتول ولدها۔ توسل کرو انشاءاللہ یِمن حاجت چھِ، بیٚیہِ یِمو التجا چھُ کوٚرمُت تِمن تمامن ہٕنٛدۍ بندے حقیٖر ہٮ۪تھ تۄہہِ عزیٖزن عزادارن تہِ سُہ نصیٖب گژھنہٕ خٲطرٕ، حتیٰ یِمن یہِ دسترسِ آواز چھِ واتان، بلکہِ أسۍ تھاوو نہٕ گُنجٲیِش کمی کینٛہہ۔ یِہوٚے فاطمہ زہرا، یۄس اکثر باقین ہُنٛد خیال ٲس تھاوان، تہٕ دعان مناجاتن منٛز اکثر ٲسۍ أمِس آسان وۄپر یاد، یتھ منٛز ونان چھِ امام حسن مجتبیٰ، یا اماں، اسہِ نہ حض کوٚرُتھ نہٕ دعا کینٛہہ۔ سۄ ٲس ونان، پُترا، اول جار ثم دار، گۄڈٕ ہا گوٚو ہمسایہِ، پتہٕ گوٚو گرٕ۔ تہٕ ببرکتِ حضرت فاطمہ زہرا سلام اللہ علیہا، اسلامس منٛز چھُ حقِ ہمسایہِ واریاہ تھوٚد۔ اگر نہٕ أسۍ ونو تہٕ أسۍ ونو سٲری، تقریباً چھِ سٲری اسہِ کائناتس منٛز یِم تہِ کلمہ گو لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم چھِ، دوستدارانِ حضرت فاطمہ زہرا سۭتۍ، تِمن سۭتۍ چھِ نسبت کانٛہہ نتہٕ کانٛہہ، تہٕ اقارب چھِ۔ أسۍ گژھو توسل کرو اکھ بندے حقیر سٕنٛدِ ہٮ۪تھ، حٲضریٖن ہٮ۪تھ، بیٚیہِ یِمو التماسِ دعا چھُ کوٚرمُت، تِم حاجات سارنٕے روا، دستِ دعا گژھو توسل کرو۔ کٔمِس کُن؟ حضرت فاطمہ زہرا سلام۔ وسیلہٕ دِمو پننِس معبوٗدس، پروردگارِ عالمس، تہٕ انشاءاللہ گژھن تِم اسہِ سارنٕے حاجت روا، مشکل آسان تہٕ بیمارن مداوا۔ يا فاطمة الزهراء، يا بنت محمد، يا قرة العين رسول، يا سيدتنا ومولاتنا، إنا توجهنا واستشفعنا وتوسلنا بك إلى الله وقدمناك بين يدي حاجاتنا يا وجيها عند الله، اشفع لنا عند الله، يا وجيها عند الله، اشفع لنا عند الله، يا وجيهة عند الله، اشفع لنا عند الله۔ پٔرِو بر محمد و آلِ محمد صلوات۔ یُس پروردگار عالمن توفیق بخش تُہنٛدِس خدمتس منٛز قرآنٕچ آیت تلاوت کرن، کلام اللہ تلاوت کرنٕچ، سورہ نساءٕچ 136م آیہِ چھِ، یتھ منٛز بٲری تعالیٰ فرماوان، یا ایھا الذین آمنوا، مخاطب چھُ گژھان، اے ایمان انن والیا۔ سوال چھُ سپدان ییٚتنس، ووٚنُن مومنن، یعنی اکہِ حساب یِم یتھ وٕنکیٚس، مےٚ چھُنہٕ مسجد چھا، درسگاہ چھا، کیٛاہ چھِ درسگاہس منٛز یِم چھِ، یِم شٲمِل۔ ییٚمہِ ساتہٕ انسان بوزِ بٲری تعالیٰ ونان، یا ایھا الناس، اے انسانہٕ، تمہِ ساتہٕ چھُ مخاطب تمام بنی آدمس، بنی بشرس، یُس انسان، انسان زٲژ آسہِ۔ اگرے بہٕ ییٚتنس کرٕ ہا سۄ آیہِ تلاوت یتھ منٛز پروردگار عالم آسہِ ہا فرمان، یا ایھا الناس، اے انسانہٕ، گوٚو یِم تہِ بوزان، أسۍ چھِ ییٚتنس انسانٕے، نٮ۪بر تہِ چھِ انسان، واریاہ قٕسمٕکۍ انسان چھِ، کینٛہہ چھِ مسلمان تہِ، کینٛہہ چھِنہٕ مسلمان تہِ کِہیٖنۍ، کینٛہہ چھِنہٕ مذہب تہِ، اصل مذہب تہِ مانان۔ ییٚمہِ ساتہٕ وَنو یا ایھا الناس، تَمہِ ساتہٕ چھِ پروردگارن تمام انسان، دُنیاہُک کُنہِ تہِ کانٛہہ انسان، کُنہِ تہِ مذہبس سۭتۍ، کُنہِ تہِ مسلکس سۭتۍ آسہِ، گوٚو تٔمِس چھِ کران فریاد۔ اگر أسۍ وَنو، أسۍ آسو تِتھِس ایریاہَس منٛز ییٚتہِ ہر کُنہِ مسلکٕکۍ، ہر کُنہِ مذہبٕکۍ تہٕ ہر کُنہِ طریٖقٕکۍ لُکھ آسان، گوٚو تِمن تہِ چھِ یہِ آلو کران۔ مگر أسۍ چھِ میٖر بحری منٛز، اگر أسۍ وَنو نا، میٖر بحری منٛز تہِ چھِ وٕنکیٚس صحیح چھِ پکان، پتہ چھنہٕ یِم کمہِ کمہِ علاقٕکۍ چھِ، کمہِ زٲژ ہٕنٛز چھِ، کمہِ مذہبٕکۍ چھِ، کتھ سۭتۍ چھِ تعلق تھاوان۔ اگر یہِ آیت پرو، یا ایھا الناس، گوٚو پروردگار اوس تٔمِس، یُس نایہِ منٛز آسہِ ہا، یُس بوٹس منٛز آسہِ ہا، یُس کُنہِ تہِ مُلکُک آسہِ ہا، گوٚو یہِ صدا اوس یہِ تٔمِس تہِ کران، یہِ چھُ آلو اوس یہِ تٔمِس تہِ کران۔ وۄنۍ ییٚمہِ ساتہٕ وَنو، یا ایھا المسلمون، اے مسلمان، تَتہِ چھِ لگان چھٲنۍ، باقین سارنٕے کڑان انسانن، تِمن انسانن فقط یِم مسلمان چھِ، یِمو پوٚرمُت چھُ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، گوٚو خطاب چھُ تِمن گژھان۔ پتہٕ چھِ وَنان، یا ایھا الذین آمنوا، اے ایمان انن والو، اتھ چھِ لگان بیٚیہِ چھٲنۍ۔ مُسلمان ییٚمہِ ساتہٕ وَنو، مُسلمان وَتہِ پَکُن ٲسۍتَن، وَنو بانٛگ چھِ گژھان، واز چھِ گژھان، نٮ۪ماز چھِ گژھان، أمِس چھِ آلو کَران، اے مُسلمانا، ژےٚ چھے نٮ۪ماز۔ ہُہ چھُ بیٛاکھ بَٹہٕ، سُہ چھُ نٮ۪ماز زانٲنی۔ ایہا الناس وِزِ وَنہِ تٔمِس چھِ کَران آلو، ایہا المسلمین وَنو تٔمِس نٮ۪مازِ ٹایم چھُ، میٖر بحرین کِس وَتہِ پَکان یِم چھِ سٲری مُسلمان۔ گوٚو أمِس چھِ کَران آلو، ہے نٮ۪مازِ ٹایم ما چھُ، ژٕ وَل۔ أمِس تہِ چھِ کَران آلو۔ یہِ پَتہٕ یہِ نٮ۪ماز گُزار ٲسۍتَن یا یہِ بے نٮ۪مٲز ٲسۍتَن، یہِ مسجد منٛز اَژان ٲسۍتَن یا مَتہٕ ٲسۍتَن اَژان، أمِس چھِ یہِ آلو کَران، وَل حظ۔ ییٚلہِ وۄنۍ چھٲنۍ لٔگۍ، یا ایہا الذین آمنو، اے ایمان اَنَن والٮ۪و۔ یہِ گوٚو سُے، یہِ مُسلمان چھُ، متدین چھُ، نٮ۪ماز گُزار چھُ، پانٛژھ وقت چھُ مسجد منٛز اَژان، محفل چھِ آسان، مجلس چھِ آسان، کانٛہہ تہِ، یہِ چھُ پایہِ بنٛد آسان، یہِ چھُ مؤمن، یہِ چھُ خۄدا تہٕ خۄداے سٕنٛدِس رسوٗل سٕنٛدِس فرمانس پٮ۪ٹھ پایہِ، أمِس چھُ وَنان وۄنۍ۔ گوٚو اَمہِ ساتہٕ چھُ أمِس کران مُخاطب، چاہے نیٚبر کنہِ ٲسِن، چاہے وۄنۍ یہِ أنٛدٕر کنہِ ٲسِن۔ وَنو أسۍ وَنو ماشاء اللہ تُہۍ چھِو سٲری مومن، سٲری چھِ مومن۔ یعنی وٕنکیٚس چھِ ییٚمہِ ساتہٕ وَنو، یا ایہا الذین آمنو، مےٚ چھُنہٕ وٕچھُن نیٚبرٕ کنہِ چھا کانٛہہ مومن، یہِ چھُنہٕ تٔمِس وَنان، بہٕ چھُس، یہِ چھُ مُخاطب مےٚ۔ پروردگار عالم چھُ وٕنکیٚس وَنان، بہٕ چھُس مومن، بہٕ چھُس تٔمۍ سٕنٛدِ وَتہِ منٛز آمُت، بہٕ چھُس فاطمہ زہرا سٕنٛدِس سیٖرتس منٛز آمُت، تہٕ انشاءاللہ بہٕ آسہٕ مومنو منٛز، ایمانو منٛز۔ گوٚو مُخاطب چھُ پروردگار عالم مومنس۔ کیٛاہ وَنان أمِس مومنس؟ یا ایہا الذین، یعنی واز گۄڈٕ پننِس پانس، تَمہِ پتہٕ عزیٖزن تۄہہِ یاد آوٲری۔ بٲری تعالیٰ فرمان، یا ایہا الذین آمنو، اے ایمان انن والیا۔ پتہٕ کیٛاہ چھُ سان؟ مےٚ کیٛاہ چھُ؟ آمنو باللہ ورسولہ وکتابہ۔ اے ایمان انن والیا، ایمان ان۔ کتھ پٮ۪ٹھ چھُ اَنُن ایمان؟ خۄدایس پٮ۪ٹھ، رسوٗلس پٮ۪ٹھ، تٔمۍ سٕنٛدِ کِتابہِ۔ یعنی یہِ چھِ اکھ یاد آوٲری آسان۔ بہٕ مومِن چھُس، بہٕ آمُت، ییٚلہِ بہٕ مُسلمان اوسُس، ییٚلہِ مےٚ ایمان اوس، تیٚلہِ آس، ییٚلہِ خۄدایس پٮ۪ٹھ چھَم اَستہٕ پَس، ییٚلہِ رسوٗلس پٮ۪ٹھ اَستہٕ پَس چھَم، ییٚلہِ قرآنس پٮ۪ٹھ اَستہٕ پَس، تیٚلے چھُس بہٕ آمُت وٕنکیٚس یَتھ میٖر بحری سٕنٛدِس آخُن محلس کِس درسگاہس منٛز چھُس بِہِتھ۔ بہان چھُ حضرت فاطمہ زہرا سلام علیہا۔ امہِ ذٔریعہٕ، امہِ باپتھ آس۔ دپان چھِ، اے ایمان انن والیا، ایمان ان خۄدایس تہٕ رسوٗلس، تٔمۍ سٕنٛدِ کِتابہِ پٮ۪ٹھ۔ الذی نزل علی رسولہ، یہِ کینٛہہ نٲزِل گوٚو رسوٗلس پٮ۪ٹھ۔ وکتابہ، رسول کتاب، یۄس رسوٗلن پٮ۪ٹھ کِتاب نٲزِل گٔے تتھ پٮ۪ٹھ۔ الذی انزل من قبل، یہِ امہِ برونٛہہ یِم تہِ آیہِ۔ یعنی اکھ چھُ انُن خۄدایس، رسوٗلس، کِتابس، بیٚیہِ یہِ امہِ برونٛہہ تہِ، یعنی یِم امہِ برونٛہہ رسوٗل آے، تِمن پٮ۪ٹھ تہِ چھُ ایمان انُن۔ یِم امہِ برونٛہہ کِتاب آیہِ، تِمن پٮ۪ٹھ تہِ چھُ انُن ژےٚ ایمان۔ ومن یکفر باللہ، اگر ژٕ مُنکر بنیوکھ، کٲفِر بنیوکھ، یعنی خۄدایس کٔرکھ اِنکار، رسوٗلس کٔرکھ اِنکار، رسوٗل سٕنٛدِس کِتاب کٔرکھ اِنکار، یا تِمن یِم 124,000 پیغمبر یِم ٲدۍ، تِمن گٔژھِ ژےٚ پٮ۪ٹھ آسُن سارنٕے پٮ۪ٹھ ایمان، تِمو منٛز کٲنٛسہِ تہِ اِنکار کٔرکھ، یا یِم آسمٲنی کِتاب تورات، انجیٖل، زبوٗر تہِ چھِ قرآن وغٲرٕ، ژٕ تتھ اِنکار کٔرکھ، ژٕ ہٮ۪ککھ نہٕ تتھ اِنکار کٔرِتھ کِہیٖنۍ۔ ملائکن پٮ۪ٹھ تہِ ہٮ۪ککھ نہٕ کٔرِتھ ژٕ۔ اکھ تمام تِمن انبیاہن پٮ۪ٹھ، پیغمبرن پٮ۪ٹھ، بیٚیہِ یۄس تِمن پٮ۪ٹھ کِتاب آیہِ سوزنہٕ، بیٚیہِ یِم ملائک چھِ، ملائکن پٮ۪ٹھ تہِ ہٮ۪ککھ نہٕ ژٕ۔ بیٚیہِ کتھ قیامتس پٮ۪ٹھ۔ اگرے ژٕ مُنکر گوکھ یِہُنٛد، پتہٕ کیٛاہ چھِ ونان؟ ژٕ چھُکھ ٲخرتس منٛز، والیوم الآخر فقد ضل ضلالا بعیدا۔ ژٕ گوکھ، یقیناً چھُکھ ژٕ گمراہ، ژےٚ چھے وتھ رٲومٕژ۔ ژٕ چھُکھ واریاہس کالس منٛز گوکھ ژٕ دوچار مُشکلن منٛز۔ یعنی اتہِ تران فکرِ، خۄدا مہٕ کٔرِن ٲخری لمحاتس تام، ییٖتِس کالس زندٕ چھِ، نہ خۄدایس، نہ رسوٗلس، نہ تٔمۍ سٕنٛز کِتاب، نہ 124,000 پیغمبر، نہ ہُمن کِتابن پٮ۪ٹھ، نہ ملٲیکن پٮ۪ٹھ، نہ قیامتس پٮ۪ٹھ گژھِ مُنکر گژھٕنۍ۔ اَسہِ گوٚژھ ایمان آسُن، اَسہِ چھُ ایمان اَنُن تہِ۔ اتفاقاً بغدادنٕے وَنہٕ بہٕ، آز چھِ احتمال چھُ ولادت باسعادت وَنہٕ بہٕ حضرت عیسیٰ۔ تمام دُنیا چھُ عیسٲے چھِ مسیحا بناوان آز۔ آز چھُ یومِ کرسمس چھِ تِم وَنان تَتھ، ہاں؟ سُہ گوٚو یعنی ولادت باسعادت۔ اگر أسۍ وَنو یومِ کرسمس بناوو کینٛہہ، مگر أسۍ ہٮ۪کو حظ مُنکر گٔژھِتھ، سُہ چھُنہٕ پیغمبر۔ کیٛازِ یہِ آیہِ چھِ اَسہِ تی وَنان، اے ایمان اَنَن والے، ایمان اَن۔ ژےٚ چھُے وَنُن، نہ حظ، سُہ حظ چھُ پیغمبر، 124,000 پیغمبرن منٛز سُے چھُ زامُت۔ مگر خۄداے چھُنہٕ کینٛہہ، روح القدس چھُنہٕ کینٛہہ، خۄداے سُنٛد نیٚچوٗ چھُنہٕ کینٛہہ۔ اَدٕ تٔمِس چھُ پروردگار عالمن یہِ کرامت عطا کوٚرمُت، سُہ چھُنہٕ مٲلِس وغٲر کوٚرمُت پٲدٕ۔ سُہ چھُنہٕ حضرت مریم سُنٛد نیٚچوٗ کوٚرمُت۔ مگر سُہ چھُ زامُت أزۍ۔ أسۍ ہٮ۪کو نہٕ اَتھ مُنکِر گٔژھِتھ۔ اگر اَسہِ مُنکِر کوٚر، ضل ضلالا بعیدا۔ واریاہ کالس خٲطرٕ گوٚکھ ژٕ گُمراہ۔ اے ایمان انن وٲلۍ، ژےٚ چھُے ایمان انُن۔ مختصر کر بیان، کیازِ اگر بہٕ تُلن یہِ، تیٚلہِ لگہِ کٲفی ٹایم وضاحت کرنس۔ أسۍ ونو گۄڈٕ انشاءاللہ أسۍ چھِ خۄداے سٕنٛدِس فرمانس پٮ۪ٹھ پایبند، امہِ پتہٕ رسوٗل سٕنٛز، امہِ پتہٕ کِتابہِ پٮ۪ٹھ تہِ۔ أسۍ چھِ مانان 124,000 پیغمبر ٲسۍ۔ 124,000 پیغمبرن ہُنٛد سردار چھُ سید الاوصیاء، سید الانبیاء، اوصیاء نہٕ، سید الانبیاء۔ 124,000 پیغمبرن ہُنٛد سردار کُس چھُ؟ حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ 124,000 پیغمبرن ٲسۍ پنٕنۍ وصی۔ یعنی اگر 124,000 پیغمبر چھِ، احتمال ییٚلہِ ہر أکِس انبیاہن تھاوو اکھ وصی اوس، جانشین پنُن اوس، گوٚو تیٚلہِ چھِ 124,000 اوصیاء تہِ، وصی تہِ۔ تمام اوصیاہن افضل الاوصیاء چھُ، سید الاوصیاء کُس چھُ؟ امیر المومنین علی ابن ابی طالب علیہ السلام۔ یعنی اگر 124,000 پیغمبر آو، تِمن کھۄتہٕ بہتر تہٕ افضل، ساروی کھۄتہٕ تھوٚد چھُ رحمت للعالمین۔ اگر تِمن 124,000 پیغمبر وصی ٲسۍ، اوصیاء ٲسۍ، تِمو منٛز چھُ ساروی کھۄتہٕ درجہ عظمت، ساروی کھۄتہٕ بوٚڑ سردار تِہُنٛد چھُ، سُہ چھُ امیر المومنین علی ابن ابی طالب علیہ السلام۔ حتیٰ نساہو منٛز چھُکھ ووٚنمُت، زنانو منٛز۔ یِتھ پٲٹھۍ رسول خدا صلی اللہ علیہ وسلم چھُ اکھ عظمت دِژمٕژ، رحمت للعالمین۔ سیدۃ النساء العالمین چھُکھ ووٚنمُت کٔمِس؟ حضرت فاطمہ زہرا سلام اللہ علیہا۔ سۄ چھِ تمام زنانن ہٕنٛز، یِم تہِ کائناتس منٛز زنانہٕ چھِ، عالمیٖنن منٛز، سۄ چھِ تِہنٛز سردار، سۄ چھِ تِہنٛز بٔڑ۔ أمۍ سٕنٛدِ یَتھ پٮ۪ٹھ چھِ أسۍ آمٕتۍ۔ حتیٰ أمۍ سٕنٛدۍ فرزند زٕ، یِم ہم فرزند چھِ حضرت فاطمہ زہرا سٕنٛدۍ، ہم چھِ فرزند امیر المومنین علی ابن ابی طالب سٕنٛدۍ، ہم چھِ فرزند رسول خدا صلی اللہ علیہ وسلم۔ تِمن چھُ پروردگار عالمن درجہ عطا کوٚرمُت۔ رسول خدا صلی اللہ علیہ وآلہ وسلم فرماوان، الحسن والحسین سید الشباب اہل الجنہ۔ دپان، جنتہٕ کٮ۪ن شہداہن سردار، اگر أسۍ جوانن ہٕنٛدۍ سردار چھِ، سُہ چھُ حسن تہٕ حسین۔ یِم چھِ پنجتنۍ آلِ عبا۔ پنجتنۍ آلِ عبا چھِ، تِمن چھِ سعادت پروردگار عالمن ہر کُنہِ منٛز عطا کٔرمٕژ۔ یِم چھِنہٕ بٔڑۍ درجہِ چھِ یِمن عطا کوٚرمُت پروردگار عالمن، مجلس چھِ یِم سٕنٛز کرُن۔ کوٗشِش تہٕ تلاش یہِ سعی کرٕنۍ۔ أسۍ چھِ ایام فاطمہس منٛز، اَسہِ چھِ خۄدا تہٕ خۄدا سٕنٛدِس رسوٗلس پٮ۪ٹھ پایہِ بنٛد روزُن، تٔمۍ سٕنٛدِ کِتابہِ پٮ۪ٹھ پایہِ بنٛد روزُن۔ اگرے أسۍ جستجو کرو، وٕچھو، تلاش کرو، تقریباً چھُ بندہ حقیٖر سٕنٛدِ دٮ۪ماغ تہٕ کم علمی سۭتۍ گژھان، فقط چھُ سُہ تشیع یوت، شیعہ اشعری، سُہ شیعہ یُس 12 امامن مانن وول آسہِ۔ نہ گوٚو مانن وول، پتہٕ آسہِ تتھ پٮ۪ٹھ عمل تہِ کران۔ واقعاً چھُ سعادت تٔمۍ سٕے یوت چھُ بجر، سُے یوت چھُ واقعاً خۄدایس، خۄدایہِ سٕنٛدِس رسوٗلس، خۄدایہِ سٕنٛدِ کِتابہِ پٮ۪ٹھ تہٕ تِمن انبیاہن یِم پتھ کُن گٔے تہٕ یِمن پٮ۪ٹھ تِم کِتابہٕ باقٕے آسمٲنی کِتابہٕ انہِ تہٕ بیٚیہِ ملٲیکن پٮ۪ٹھ تا قیامتس پٮ۪ٹھ پایہِ بنٛد، سُہ چھُ فقط شیعہ اشعری، سُہ شیعہ یُس شیعہ گوٚو مانن وول، پیروکار، قدمس پٮ۪ٹھ قدم تراون وول۔ اشعری گوٚو تِمن پٮ۪ٹھ مانن وول، تِمن عقیدٕ تھاوُن، تِہنٛدِس قدمس پٮ۪ٹھ قدم تھاون وول، اشعری 12 امامن۔ یعنی یِم سٲری فرزند چھِ فرزند غیر از امیر المومنین علی ابن ابی طالب، فرزندانِ حضرت فاطمہ زہرا سلام اللہ علیہا۔ بررسی اگر گژھو، گۄڈٕنیتھ وَنو، بہٕ چھُس مؤمن پانَس وَنان، مےٚ چھُ پروردگار عالم وَنان، اے مومنہٕ، اے ایمان اَنَن والہِ، ایمان اَن۔ کٔمِس پٮ۪ٹھ؟ گۄڈٕ چھُ وَنان خۄدایَس پٮ۪ٹھ۔ وۄنۍ اگر أسۍ نِمو خۄدایہِ سُنٛدُے کلام، بررسی کرو، وٕچھو، یہِ کَتہِ وٕچھو؟ یہِ وٕچھو خۄدایہِ سٕنٛدِ کلام تَلٕے، أتھۍ قرآنسٕے منٛز۔ اَمہِ پَتہٕ چھُنہٕ کِتاب تہِ چھُنہٕ۔ کِتاب کیٛاہ چھِ؟ سۄ چھِ سۄ کِتاب، یِم ترٛےٚ کِتابہٕ چھِ، تِمن چھُ تغیٖر تبدیٖل گوٚمُت۔ أسۍ چھِنہٕ مُنکِر تَمہِ، تِم چھَنہٕ آسمٲنی کِتاب، تِم چھےٚ آسمٲنی کِتاب، مگر تِمن چھِ تغیٖر تبدیٖل گٔمٕژ۔ فقط ٲخری کِتاب چھِ پروردگار عالمٕچ، سُہ چھُ قرآن۔ تَتھ چھُ پانَے محافظ، پانَے پروردگارِ عالم۔ تٔمۍ چھُ وعدٕ دیُتمُت، یہِ روزِ تا قیامتس تام دٲیِم تہٕ قٲیِم۔ اَتھ ہیٚکہِ نہٕ اَتھٕ ژٲنِتھ منٛز کِہیٖنۍ، اَتھ ہیٚکہِ نہٕ تحریٖف کٔرِتھ کِہیٖنۍ۔ تٔمۍ چھُ پَتہٕ وعدٕ تہِ دیُتمُت، اَتھ چھُس محافظ بہٕ پانَے، اَمِچ حفاظت کَرٕ بہٕ وۄنۍ پانَے۔ یہِ چھُنہٕ، تہٕ یہِ چھُ تٔمۍ ووٚنمُت، بہٕ وَنہٕ قرآن کلام اللہ، خۄدا تہِ، یَتھ منٛز رسوٗل تہِ چھُ یِوان، یَتھ منٛز یہِ کِتاب تہِ چھِ یِوان۔ ییٚلہِ أسۍ اَتھ منٛز وٕچھان، یِہوٚے قرآنسٕے منٛز بیٚیہِ جایہِ فرمان سورہ احزابس منٛز، إن الذين يؤذون الله ورسوله، حتماً ییٚمۍ خۄدا تہٕ پیغمبرس آزار واتنو، لعنهم الله في الدنيا والآخرة۔ تٔمِس ٲسِن لعنت یُس تہِ آزار واتنایہِ خۄدا تہٕ خۄداے سٕنٛدِس رسوٗلس۔ دَپان خۄداے پانے وَنان، ییٚمۍ یہِ آزار واتنو، تٔمِس ٲسِن لعنت دُنیاہَس منٛز تہِ تہٕ ٲخرتَس منٛز۔ وأعد لهم عذابا مهينا۔ یہِ چھُ وعدٕ الہی، تٔمۍ کوٚر عذاب۔ مگر یۄس گۄڈٕنِچ آیہِ پٔر، تَتھ منٛز ووٚن، اگر نہٕ یِمن سارنٕے چیٖزن منٛز، تٔمۍ کیٛاہ، سُہ گوٚو ذلیل، تٔمِس رٲو وَتھ، تٔمۍ کوٚر پننہِ خٲطرٕ تباہ۔ ہُپٲرۍ چھُ مگر وَنان کٔمِس خٲطرٕ؟ عامَس خٲطرٕ چھُنہٕ وَنان، چھُ وَنان چانہِ میانہِ خٲطرٕ۔ أکِس مُسلمانَس، بہٕ وَنہٕ أکِس حساب شیعن، یہِ چھُ وَنان شیعن وَنان۔ أسی چھِنہ تَمیُک پایمنٛد، أسۍ چھِنہ محکم، یہِ چھُ شیعنے وَنان۔ یہِ دَپان، اور یِمو ایٖمان اوٚنمُت چھُ، تِمنٕے حظ چھِ وَنان، ہے، ایٖمان أنِو، اَتھ تہِ روٗز توجہ، نہ اَتھ کُن، خۄدا رٔچھِنۍ، اگرے اَتھ منٛز اورٕ یورٕ گوٚو، تُہۍ ہا گوٚو گُمراہ۔ تۄہہِ ہا ڈٔجِو وَتھ، تۄہہِ ہا کوٚر پننِس منٛز۔ مگر وۄنۍ چھُ سوال ییٚتٮ۪ن، مرحبا، أسۍ چھِنہٕ تِمو منٛز، نہ چھِ أسۍ خۄدا صٲبٕے رنٛجناوان، نہ چھِ أسۍ رسوٗلٕے رنٛجناوان۔ اگر أسۍ خۄدا تہٕ رسوٗل رنٛجناوان، گوٚو خۄدا صٲب چھُ اَسہِ وَنان ییٚتی، ژےٚ چھے دُنیاہَس منٛز تہِ لعنت، ژےٚ چھے ٲخرتَس منٛز تہِ لعنت۔ گوٚو یہِ۔ أسۍ چھِ یہِ زانان، واریاہَن جایَن چھُس بہٕ کران تِم تہِ اِشارٕ یوت کران۔ قرآنَس منٛز چھُ واریاہَن جایَن ووٚنمُت اطاعت خۄدایہِ سٕنٛز۔ مگر واریاہَن جایَن چھُکھ ووٚنمُت یہِ، اگر ژٕ اطاعت کٔرٕتھ رسوٗل سٕنٛز، سۄے گٔے اطاعت پروردگارِ عالمہٕ سٕنٛز۔ دوٚپُن، تٔمِس چھُ ووٚنمُت، یا رسوٗل، ژٕ وَن یِمَن، اگر تۄہہِ محبت چھُو خۄدایہِ سُنٛد، تیٚلہِ کٔرِو میٲنِس وننس پٮ۪ٹھ عمل۔ ییٚلہِ ہا تِم چٲنِس وننس پٮ۪ٹھ کرن عمل، بہٕ کرٕ تِمن سۭتۍ محبت، بہٕ کرٕ تِمن سۭتۍ محبت۔ سورنی کہِ اکھ یہِ رٹو نبی اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد۔ نبی اکرم صلی اللہ علیہ وآلہ وسلم اسہِ فرماوان، یُس دوٚیِم اَمہِ چھُ بعد از خدا، اگر ونان چھِ ایمان انن والیو، کٔمِس پٮ۪ٹھ أنِو ایمان؟ خۄدایَس پتہٕ رسوٗلس۔ اسہِ چھُ تٔمِس رسوٗلس پٮ۪ٹھ تہِ ایمان۔ سُہ رسوٗل چھُ فرماوان، یا نبی اکرم صلی اللہ علیہ وآلہ وسلم فرماوان فاطمہ ہس، یا فاطمہ، ان اللہ یغضب لغضبک و یرضی لرضائک۔ اے فاطمہ، خدا چھُ چانہِ سبب سۭتۍ، چانہِ سۭتۍ غضبناک گژھان تہٕ چانہِ سۭتۍ چھُ رٲضی گژھان۔ وۄنۍ خۄدا رٔچھِن، بندٕ چھُ بشر، معصوم ما چھُ اَسہِ منٛز کٕہٕنۍ؟ اَسے ہیٚکہِ غلطی گٔژھِتھ، اَسے ہیٚکہِ خۄدا صٲب ؤنِتھ، "ہے مومنا، ژٕ حظ چھُکھ مومن، مگر ایٖمانن توجہ اَتھ کُن روزٕ پایبند۔" خۄدا رٔچھِن، اَتھ منٛز ہیوٚر بۄن گژھِ۔ وۄنۍ زَن گٔے اَسہِ، خۄدا صٲب چھُ ارحم الراحمین، سُہ چھُ بخشن وول۔ مگر بخشنُک سامان کیٛاہ چھُ؟ یا عمداً یا کُنہِ تہِ سہواً مےٚ رنجنوو پروردگار عالم، یا مےٚ رنجنوو رسوٗلِ خۄدا صٲب، یا نہ مےٚ تھٲے تِم خۄشنوٗد، بہٕ چھُس پوٗرٕ پایہِ بند خۄدا تہٕ خۄدا سُنٛد رسوٗل۔ کُنہِ ساتہٕ گٔے مےٚ لرزٕ، سُہ گوٚو ناراض۔ مگر مےٚ کیٛاہ چھُ اکھ طریٖقہٕ؟ بہٕ کِتھ پٲٹھۍ بچہٕ اَمہِ نِش؟ سۄ چھِ فقط فاطمہ زہرا سلام۔ اگرے مےٚ خۄشنوٗد چھُ کوٚرمُت، مےٚ چھُ روزُن توجہ، مےٚ چھِ میٲنۍ حرکت گٔژھ نہٕ آسٕنۍ تِژھ، مےٚ گژھِ فاطمہ زہرا غضبناک۔ اگرے مےٚ خۄدا تہِ چھِ رٲضۍ، رسوٗل تہِ چھِم رٲضۍ، مگر مےٚ کٔر فاطمہ زہرا سلام اللہ علیہا غضبناک۔ ییٚلہِ مےٚ سۄ غضبناک کٔر، مےٚ کوٚر خۄدا تہِ غضبناک، مےٚ کوٚر رسوٗل تہِ غضبناک۔ مےٚ کوٚر یِہوٚے پروردگار، ییٚلہِ مےٚ یِم زٕ گٔے غضبناک، مےٚ واتنوو یِمن آزار۔ پروردگار عالم چھُ وَنان سیوٚد قرآنس منٛز، ژےٚ چھے لعنت دُنیاہس منٛز تہِ تہٕ ٲخرتس منٛز تہِ۔ نہ، وۄنۍ کٔرۍ نہٕ مےٚ یِم ناراض، یِم گٔے مےٚ ناراض۔ وۄنۍ کِتھ پٲٹھۍ کرکھ بہٕ یِم رٲضی؟ بس سۄ چھِ اکھ فاطمہ زہرا سلام اللہ علیہا۔ مےٚ چھُ خۄدا تہٕ خۄداے سُنٛد رسوٗل رٲضۍ کرُن۔ کِتھ پٲٹھۍ کرن رٲضۍ؟ ییٚلہِ بہٕ رٲضۍ ہٮ۪کن کٔرِتھ حضرت فاطمہ زہرا سلام علیہا۔ اگر مےٚ رٲضۍ گٔے فاطمہ زہرا سلام، مےٚ گوٚو رٲضۍ رسوٗلِ خۄدا تہِ، مےٚ گوٚو پروردگارِ عالم تہِ رٲضۍ۔ رضایت چھِ أمۍ سٕنٛز۔ ہم چھِ اطاعت تہِ اَتھ منٛز وَنان۔ واریاہ کینٛہہ چھُ بیان کَرُن، مگر بہٕ وٕچھِ اگر وقت اجازت دی تہِ کَرو بیان۔ وقت چھُنہٕ اجازت تہِ دِوان کینٛہہ، مگر یہِ کَرٕ بیان۔ حضرت فاطمہ زہرا سلام اللہ علیہا فرماوان، کلام چھُ کلام حضرت فاطمہ زہرا سلام اللہ علیہا، کیٛاہ وَنان؟ أبوا هذه الأمة محمد وعلي يقيمان أودهم وينقذانهم من العذاب الدائم، إن عطاءهما يبيحانهم النعيم الدائم، إن العفو وقوهما۔ وۄنۍ چھُ سوال، أسۍ آمٕتۍ چھِ ایامِ فاطمہ زہرا سلام اللہ علیہا، اَسہِ چھُ ہیٚچھناوُن فاطمہ رضا ہاونو، خوشنوٗدی کرو، أمۍ سٕنٛز سۄ کرو نہٕ غضبناک، سۄ کرو نہٕ خوشنوٗد، مگر أسۍ وٕچھو فاطمہ زہرا کیٛاہ وَنان اَسہِ۔ یَتھ حدیٖثَس منٛز تَران فِکرِ کیٛاہ وَنان؟ حضرت فاطمہ زہرا وَنان، یُس میون بابہٕ چھُ، میون بابہٕ چھُ، سُہ چھُ ییٚمہِ، یُس بابہٕ میون چھُ، سُہ چھُ ییٚمہِ اُمتُک رسول محمد، حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم، سُہ چھُ پیغمبر خدا۔ یُس میون شوہر چھُ، علی چھُ، سُہ چھُ ولی خدا، سُہ چھُ ولی خدا۔ یعنی ژےٚ تہٕ مےٚ أکِس مومنس فاطمہ زہرا اکھ درس دِوان، ہے یہِ آشنٲہی دِوان پنٕنۍ۔ بہٕ آس ویرِ وٕنکیٚس اَکہِ حساب فاطمہ زہرا سۭتۍ۔ شاید بہٕ زانن نہٕ خدا، بہٕ زانن نہٕ رسول، بہٕ زانن نہٕ امیر المومنین علی ابن ابی طالب کینٛہہ، بہٕ زانن فاطمہ زہرا۔ مگر سۄ فاطمہ زہرا کٔمِس چھِ زانراوان؟ کٔمۍ سٕنٛز شناخت چھِ مےٚ کران عطا؟ دپان یُس میون، أسۍ چھِ پَے، مےٚ چھُ زانُن فاطمہ زہرا، یُس حظ میون مول چھُ، سُہ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس حظ میون شوہر چھُ، سُہ کیٛاہ چھُ؟ سُہ چھُ ولی اللہ، سُہ چھُ ولی خدا۔ اگر ہے ژےٚ یِمن دۄن اطاعت کٔرٕتھ، کٔمۍ سٕنٛز؟ امیر المومنین علی ابن ابی طالب سٕنٛز، بیٚیہِ رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛز۔ یۄس تہِ ژےٚ غلط، اگر گٔژھی فارسیَس منٛز گٔژھی، یعنی حٔج وَتھ، اگر حجر پجر، اگر ژےٚ وَتھ ڈٔجی، تہٕ اَتھ کَری اصلاح کُس؟ یِہوٚے امیر المومنین علی ابن ابی طالب، بیٚیہِ رسول خدا صلی اللہ علیہ وسلم۔ مگر ییٚلہِ ژٕ تِہٕنٛز اطاعت، یعنی احیاناً، اَتہِ تہِ چھِ تران فِکرِ، مومنَس کیٛازِ وَنان آمِنُو، ژٕ اَن ایمان۔ خدا رٔچھِنۍ، ییٚلہِ بہٕ آسہٕ پایبنٛد، مےٚ چھُ، مگر چھُس محب محمد آلِ محمد، امیر المومنین سُنٛد مانن وول چھُس، پیروکار چھُس تٔمۍ سُنٛد، رسول خدا صلی اللہ علیہ وسلم سٕنٛز پکنس، فاطمہ زہرا سُنٛد مانن وول چھُس۔ فاطمہ زہرا، ژٕ کر یِمن دۄن ہٕنٛز اطاعت۔ ییٚمہِ ساتہٕ ہا معموٗلی ژےٚ وَتھ آسی ڈلان، یِم کرنَے اَتھٕ روٚٹ، یِم ہاونَے ژےٚ اَصٕل وَتھ، یِم دِنَے ژےٚ حجرس کُن گژھنہٕ کِہیٖنۍ۔ یِم کرنَے ژےٚ، یِم ہاونَے ژےٚ اَصلٕچ وَتھ، اہدنا الصراط المستقیم ہاونَے۔ ییٚمہِ ساتہٕ عذابِ دردناک آسی ژےٚ، ییٚمہِ ساتہٕ خطرناک عذاب آسی ژےٚ، تَمہِ ساتہٕ آیہِ نہ یِم بکار، تَمہِ ساتہٕ دِنَے ژےٚ یِم نجات۔ یِم زٕ نعمت پروردگار عالمن یِم چھے، ژٕ ہا گژھکھ جاویدان ہمیشہِ خٲطرٕ بہشتس منٛز۔ تہٕ یِم دِنَے ژےٚ اجر تَتہِ، یِم زٕ دِنَے ژےٚ اجر۔ یہِ چھِ فاطمہ زہرا سلام علیہا وَنان۔ اَمہِ پتہٕ بیٛاکھ یہِ حدیث یُس اَسہِ نِش فاطمہ زہراہس نِش، ماجٮ۪ن، بیٚنٮ۪ن، کورٮ۪ن، پانس نِش درس چھُ، سُہ چھُ یہِ کہِ شخص اکھ یِوان محضرِ، شخص اکھ پننِس عیالس، گرس منٛز ونان، پننہِ زنانہِ ونان، مےٚ چھُ سوال اکھ، ژٕ گژھ یہِ سوال ہٮ۪تھ فاطمہ زہراہس، تٔمِس وَن جواب۔ یہِ سوال پرٛژھ تٔمِس، سۄ وَنہِ جواب۔ یِتھ پٲٹھۍ ووٚنُن، قولوا له إن كنت تأمل بما أمرنا وتنهى عما رجعناك عنه كانت من شيعتنا إلى فلان۔ دپان، یہِ شخص چھُ زنانہِ ونان، گژھ فاطمہ زہراہس وَن، أمِس پرٛژھ، مےٚ ووٚن شوہرن، أسۍ چھا اہل بیتو منٛز، شیعہ یعنی اہل بیت؟ شیعہ گوٚو چھُ پیروکار، مگر کٕہٕنٛدۍ اہل بیتن ہٕنٛز، یعنی تُہنٛدِ گرٕکۍ شیعہ چھا أسۍ؟ یہِ زنان گٔے شوہر سٕنٛدِس فرمانس پٮ۪ٹھ عمل کٔرِتھ، گٔے امیر المومنین سٕنٛدِس گرس منٛز، حضرت فاطمہ زہرا سٕنٛدِس گرس منٛز، تٔمۍ سٕنٛدِس حضوٗرس منٛز گٔے۔ اگر تۄہہِ آسہِ پتہ، فاطمہ زہرا چھِ درسِ تبلیغ تہِ کران، سۄ چھِ احکام تہِ ٲسمٕژ وَنان۔ کٲنٛسہِ مسلہٕ آسہِ ہا، زنانگی مسلہٕ، کانٛہہ تہِ مسلہٕ، یِم نہٕ اگرے حیا گژھِ ہا، یِم نہٕ امیر المومنین علی ابن ابی طالبس ہٮ۪کہٕ ہن پرٛژھِتھ، امیر المومنین علی ابن ابی طالبن اوس ووٚنمُت، اگر نہٕ آسہِ، تُہۍ ٲسۍزیو یِوان فاطمہ زہراہس نِش، ٲسۍزیو مسلہٕ پرٛژھان دِنی، تاکہِ تۄہہِ بنہِ سۄ ممٲنیت حیت، تُہۍ گٔژھِو آشنا۔ دَپان یِتھَے پٲٹھۍ گوٚو، پرٛژھنَس، دوٚپنَس، یا فاطمہ، شوہرن میٲنۍ ووٚن، فاطمہس کٔرِو سوال، دوٚپُس، أسۍ چھا شیعہ اہلِ بیتو منٛز؟ ژےٚ اَنہِ میانہِ خٲطرٕ، مےٚ تہِ ما آسہِ سوال، بہٕ زن وَنہٕ ہا پانس خبر بہٕ چھُسا مُسلمان چھُس بہٕ، تَتھ چھُنہٕ شکا کینٛہہ، خبر مومِن چھُسا، ایمان چھُ ما اوٚنمُت کِنہٕ نہ؟ بہٕ وَنہٕ مومِن تہِ چھُس، وۄنۍ وَنہٕ بہٕ شیعہ اثنا عشری چھُسا بہٕ، شیعہ اہلِ بیت چھُسا، مےٚ ما آسہِ سوال؟ یہِ سوال کَرو حضرت فاطمہ زہرا سلام علیہا۔ کوٚر سوال۔ وۄنۍ سٲیلن کوٚر، أمۍ کیٛاہ دیُت جواب؟ فاطمہ زہراہن دیُت جواب، یہِ کینٛہہ ژےٚ حُکُم چھُے آمُت دِنہٕ، امر چھُ آمُت کرنہٕ، ییٚمیُک ژےٚ فرمان چھُے آمُت دِنہٕ، تَتھ پٮ۪ٹھ کر عمل۔ اگر ژٕ تَتھ پٮ۪ٹھ عمل چھُکھ کران، ژےٚ چھُے امر آمُت کرنہٕ، ییٚمیُک ژےٚ فرمان چھُے آمُت دِنہٕ، امر چھُے آمُت دِنہٕ، عمل کرنٕچ، یہِ کر حض ژٕ، ژٕ اگرے کران چھُکھ، ییٚمیُک ژےٚ نہی چھُے آمُت کرنہٕ، منع چھُے آمُت کرنہٕ، ہے، یہِ کٲم مہٕ کر کِہیٖنۍ۔ ییٚمیُک ووٚنمُت چھے کرُن، اگرے کران چھُکھ، یہِ ووٚنمُت چھے مہ کر، تہِ چھُکھ کران ترک، تیٚلہِ چھُکھ شیعیانِ اہلِ بیت، تیٚلہِ چھُنہٕ شکا، تیٚلہِ چھُکھ ژٕ واقعاً، مگر اگر أسۍ ترٛاوو پننہِ جایہِ نظر، یہِ کینٛہہ آسہِ خۄدا تہٕ خۄداے سٕنٛدۍ رسوٗلن، تٔمۍ سٕنٛدِ کِتابہٕ تہٕ تٔمۍ سٕنٛدِ ؤلین، تہٕ یِتھے پٲٹھۍ امام زمان عجل اللہ تعالیٰ فرجہ شریفن ووٚن۔ اسوہ حسنہ چھِ تمام عالمہٕ خٲطرٕ رسول خدا صلی اللہ علیہ وآلہ وسلم۔ تَمہِ پتہٕ چھِ ؤلی تٔمۍ سٕنٛدۍ۔ اَسہِ چھُ وٕنکیٚس امام زمان عجل اللہ تعالیٰ فرجہ شریف چھُنہ۔ امام زمان چھُ وَنان، بنت رسول، بنت النبی، اسوہ حسنہ چھِ میانہِ خٲطرٕ۔ دَپان، بہٕ اگر کائنات خٲطرٕ چھُس اسوہ حسنہ، میانہِ خٲطرٕ چھِ اسوہ حسنہ کۄس؟ رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛز کوٗر حضرت فاطمہ زہرا سلام اللہ علیہا۔ اللهم صل على محمد۔ یہِ چھُ آمُت وننہٕ، بس وقت چھُنہٕ اجازت دِوان، مگر تُلنی یہِ چھُ ووٚنمُت، یہِ چھُ اسوہ حسنہ، یہِ چھُ سانہِ خٲطرٕ۔ یعنی کوٗشِش سۄے تلاش کَرٕنۍ، یہِ خۄدا، خۄداے سٕنٛدِ رسوٗلن، ائمہ اطہارو اَسہِ ووٚن، تی چھُ۔ بیٚیہِ چھُ اَسہِ ساروی کھۄتہٕ اکھ اعزاز، خۄدا رٔچھِن، گۄنہو نِش چھُ دوٗر روزُن۔ اگر یہِ سہو خطا تہِ آسہِ گوٚمُت، اَسہِ چھُ دامن رَٹُن کٔمِس؟ أمۍ سٕے حضرت فاطمہ زہرا۔ اگر اَسہِ مُشکِل آسہِ، اَسہِ چھُ دامن رَٹُن أمۍ سٕے منٛز۔ اگر اَسہِ کانٛہہ حاجت آسہِ، اَسہِ چھُ رَٹُن دامن أمۍ سُنٛدُے۔ عام طور محرم صفر چھُ تُہۍ کران مجلس، واللہ چھُنہ یِوان، تَتھ چھُنہ ووٚنمُت تہِ، علماہو ووٚنمُت تہِ، اَسہِ چھُنہ پوٚرمُت تہِ، بوٗزمُت تہِ تہٕ وَنان تہِ چھِ۔ ییٚمہِ ساتہٕ أسۍ حسین سٕنٛدِ مجلس منٛز چھِ آسان، اَسہِ چھُکھ نہ ووٚنمُت تَتہِ چھِ آسان فاطمہ زہرا آسان۔ مگر سٲنۍ کوٗشِش تلاش چھِنہ آسان، اگر أسۍ خبر کۭتیٛاہ گۄناہ، ییٚلہِ أسۍ حسین سٕنٛدِ مجلس منٛز، أسۍ چھِ وَنان، اَسہِ چھُ گژھُن حسین سٕنٛدِ مجلس، تَتہِ چھِ فاطمہ زہرا۔ أسۍ گژھو تہٕ تٔمِس پیٚیہِ نظر، سۄ گژھِ خۄشنوٗد، یہِ چھُ میٲنِس پوٚترٕ دۄکھس آمُت۔ اَسہِ چھِ رٮ۪وایتَن منٛز ییٚلہِ یہِ امام حسین سُنٛد أچھ چھُ آسان ہاران، فاطمہ زہرا چھِ سُہ أچھ آسان رٹان۔ یعنی واقعاً چٲنۍ ہر کانٛہہ مجلس، ییٚمہِ ساتہٕ حسین، سُہ چھُ، تَتھ تہِ چھُ آسان ہدف یِہوٚے، بہٕ یِمہٕ امام حسین سٕنٛدِ مجلس منٛز، کیٛازِ تَتہِ آسہِ حضرت فاطمہ زہرا آسان۔ سۄ کرن خۄشنوٗد، سۄ کرن تٔمۍ سٕنٛدِس تَتھ تعزیتس منٛز، تٔمِس پیٚیہِ مےٚ کُن نظر، سۄ ما کرِ مےٚ پٮ۪ٹھ؟ اگر سۄ مےٚ رحمتٕچ نظر کرِ، اگر اَتہِ آخرت تٔمۍ سٕنٛز اظہارِ خوشی گوٚو، بس مےٚ مِلیو سورُے کینٛہہ۔ مےٚ گوٚو رٲضۍ پروردگار عالم تہِ، مےٚ گوٚو رٲضۍ رسول خدا۔ اگرے تٔمۍ مےٚ پٮ۪ٹھ غضب اوس کوٚرمُت، سُہ غضب گژھِ ختم کمہِ سۭتۍ؟ رضایہِ حضرت فاطمہ زہرا سلام اللہ علیہا۔ خدا مہ کٔرِنۍ، أسۍ وَنو تِم چھِ رٲضۍ، مگر فاطمہ زہرا گژھِ اَسہِ خٲطرٕ غضبناک۔ اَسہِ گوٚو غضبناک پروردگار عالم تہِ، اَسہِ گوٚو غضبناک۔ قرآن کہِ مطابق ییٚلہِ اَسہِ تِم کٔرۍ غضبناک، اَسہِ واتنوو تِمن رنج، اَسہِ واتنوو تِمن آزار، تہٕ سُے پروردگار عالم چھُ وَنان، دُنیاہَس منٛز تہِ چھے لعنت، ٲخرتس منٛز تہِ چھے میٲنۍ لعنت، ژےٚ چھی عذابِ عظیم وول۔ اللہ اکبر۔ مگر أمِس فاطمہ زہرا سۭتۍ کیٛاہ آو؟ أمِس فاطمہ زہرا سۭتۍ کیٛاہ آو پیش؟ وَنہٕ ہا واریاہ کینٛہہ اوسُم بیان کرُن، وقت چھُنہٕ اجازت دِوان۔ اللہ اکبر۔ عذر خواہی چھُس کران محضر امام زمان عجل اللہ تعالیٰ فرجہ شریف، أمِس ماجہِ دٮ۪دِ تہِ چھُس کران، اکھ ادنیٰ خدمت گزار، غلامن ہُنٛد غلام چھُس، مگر ہٮ۪کَے نہٕ اکھ ادائی کٔرِتھ۔ عذر خواہی چھُس کران أمِس ماجہِ۔ اللہ اکبر، کم مصیبت آیہِ أمِس۔ یہِ چھُ سُے بیٚیہِ کرٕ ییٚتنَس بیان۔ شبِ جمعہ آسان، أمۍ سُنٛد بوٚڑ فرزند ونان، مےٚ وٕچھ موج راز و نیاز کران، مناجات کران۔ بہٕ اوسُس یِنَے تہِ، وَتہِ تہِ کوٚر فون واریاہو، آغہٕ صٲب التماسِ دُعا۔ صاحبِ خانہٕ سٕنٛدِ اوسُس اَتہِ تہِ ووٚنُکھ، یور ژاے ییٚتہِ تہِ ووٚن۔ اُمید چھِ آسان، اِنسان سٕنٛز فطرتٕے چھِ۔ یُس نیک آسہِ خۄدایَس نِش، تٔمِس وَنہِ، "مےٚ کر دُعا۔" اگر نہٕ نیک تہِ آسہِ، اگر تٔمِس مُشکِل چھُ آسان، سُہ چھُ ہر کٲنٛسہِ وَنان، "مےٚ کر دُعایہِ خیر۔" دَپان چھِ، خبر شاید ما بوزِ پروردگارِ عالم أمۍ سُنٛدُے صدا، أمۍ سُنٛدُے آواز ما بوزِ۔ اللہ اکبر۔ امام حسن مجتبیٰ ونان، بہٕ اوسُس اَکہِ دۄہ شبِ جمعہ کَن دِتھ وٕچھان، گۄڈٕ اوسُس وٕچھان پوٗرٕ توجہ سان موج کیٛاہ چھِ کران، وٕچھُم چھِ راز و نیاز کران، پننِس معبوٗدس یاد کران۔ اَمہِ پتہٕ وٕچھُم ییٚلہِ فارغ گٔے نٮ۪مازِ پٮ۪ٹھ، پتہٕ ٲس جاے نٮ۪مازِ پٮ۪ٹھٕے مُصلیٰہَس پٮ۪ٹھ بِہِتھ ٲس دُعایہِ خیر کران۔ مےٚ بوٗز پوٗرٕ اولہٕ پٮ۪ٹھ ٲخرس تام چھَس دُعایہِ خیرس کَن دِتھ۔ اَتہِ وٕچھُم أمۍ کوٚر نہٕ پننٮ۪ن اولادن ہٕنٛدِ خٲطرٕ دُعایہِ خیر کِہیٖنۍ۔ مےٚ کوٚرُس سوال، "موجی، مےٚ بوٗز سورُے دُعا چون، أسۍ چھِنہ چٲنۍ اولاد؟" شاید بہٕ وَنہٕ پننہِ زبٲنۍ منٛز، شاید بہٕ وَنہٕ، بہٕ حسن مجتبیٰ حسن، بہٕ چھُس نہ چون اولاد، حسین چھُنہ چون اولاد، زینب چھِنہ چٲنۍ اولاد، اُمہِ کلثوم چھَنہ چٲنۍ اولاد؟ اہن پوترا، تُہۍ چھِو میٲنۍ جگر، پارے تنے چھِو تُہۍ میٲنۍ۔ مگر موجی، ژےٚ نے کوٚرُتھ نہٕ سانہِ خٲطرٕ دُعا کِہیٖنۍ۔ واریاہ چھِ، بہٕ کرٕ نہٕ، مگر یَتھ اُمتَس، تشیعس خٲطرٕ چھُ ماجہِ کوٚرمُت دُعا۔ مگر یہِ پوٚتُر وَنان، دَپان چھُس، یا بُنَیَّ، اصل چھِ، اَسہِ چھِ سۄ موج سارنٕے، تا قیامتس تام یِم تہِ دوستدارانِ اہلِ بیت بدُنیا یِن، تِمن چھِ موج۔ در واقع چھُنہٕ یہِ پننِس پوٚترس ونان، بلکہِ تمام یُس نہٕ وُنہِ زامُت تہِ چھُ، یُس وُنہِ زیٚیہِ تا قیامتس تام، تٔمِس دِوان فاطمہ زہرا یہِ موج دِتھ دِوان صدا۔ دَپس، یا بُنَیَّ، میانہِ پوٚترا، الجار ثم الدار، پوٚترا گۄڈٕ ہا گوٚو ہمسایہِ، پتہٕ ہا گوٚو گرٕ۔ اللہ اکبر، باب چھُ گوٚمُت، بابہٕ سٕنٛدِس فراقس منٛز چھِ ودان۔ ودان چھِ زبردست پٲٹھۍ فاطمہ زہرا۔ یِم ہمسایہِ چھِ اعتراض کران، مدینٕکۍ ہمسایہِ، یِمن ہر شبِ جمعہس منٛز دُعایہِ خیر ٲس کران فاطمہ زہرا سلام۔ یا علی، یا علی، بنتِ رسولس ون، اسہِ چھِ کارٕبارس حرج گژھان، چانہِ ودنہٕ سۭتۍ چھِ اسہِ حرج گژھان۔ علی یِوان، یا فاطمہ، یا بنتِ رسول خدا۔ بابہٕ سٕنٛدۍ اُمتی چھِ اعتراض کران، دپان چھِ، اسہِ چھِ چانہِ ودنہٕ سۭتۍ کارس حرج گژھان۔ یا علی، وۄنۍ کیٛاہ کرٕ تیٚلہِ؟ اچھا، بہٕ ودٕ راتس، بہٕ ودٕ نہٕ وۄنۍ دۄہس، تِمن گوٚژھ نہٕ حرج گژھُن۔ اللہ اکبر، عزادارو۔ وۄنۍ آسان فاطمہ زہرا راتس ودان۔ عزادارو، روایتس منٛز کران بیان، أکِس بوٗزُم، فاطمہ زہرا ییٚلہِ گِریہِ ٲسۍ کران، ملٲیِک ٲسۍ گِریہِ کران، تِم تہِ ٲسۍ ودان آسان۔ شورِ محشر ہیوٗ اوس گژھان اتھ مدینس منٛز۔ تمام یِمن مدینہٕ کٮ۪ن لُکن ٲس باسان فاطمہ زہرا سٕنٛز گرٛز ودنُک چھُ سورو طرفو گرٛزان۔ اللہ اکبر، یِم ٲسۍ یِوان بیٚیہِ، یا علی، بنتِ رسول خدایس، رسول خداے سٕنٛدِ کورِ ون، اسہِ چھِ نِندرِ حرجہِ گژھان، آرام کرنس حرجہِ گژھان، چون ودُن چھُنہٕ اسہِ آرام دِوان کرنہٕ۔ عزادارو، از تام اگر کٲنٛسہِ عزیز رو، اگر تُہۍ ودان ٲسِو، کٲنٛسہِ کوٚروا منع؟ کٲنٛسہِ ووٚنوا تُہۍ کیٛازِ چھِو ودان؟ اسہِ چھُ حرجہِ گژھان۔ تنہِ تنہا اکھ بنتِ رسول خدا، یۄس سیدۃ النساء العالمین، یۄس زوجہ ولی اللہ، یۄس مادر حسنین، یۄس سیدۃ النساء العالمین۔ اللہ اکبر۔ پتہٕ چھُس ونان، علی، بہٕ ودٕ نہٕ تیٚلہِ، بہٕ کوٚت گژھٕ؟ مےٚ دوٚپ، بہٕ گژھٕ تیٚلہِ مدینس نِش دوٗر، مےٚ چھَنہٕ پتہ ییٚتہِ کۭتیٛاہ زوار چھِ، حٲج چھِ۔ انشاءاللہ یِمو نہٕ زیارت چھِ کٔرمٕژ حج بیت اللہ، تِمن تہِ کٔرِنۍ نصیٖب۔ مےٚ تہِ بندے حقیٖق یِمو کٔرمٕژ، تِمن تہِ کٔرِنۍ بیٚیہِ نصیٖب زیارت محمد آلِ محمد، زیارت بیت اللہ، تہٕ بیٚیہِ بالخصوص مدینس منٛز یہِ بیت الاحزان وٕچھنُک توفیق کٔرِن عطا۔ اللہ اکبر۔ دپان فاطمہ زہرا درٛاے مدینہٕ نِش دوٗر، یِمن ہمساین نِش دوٗر۔ امہِ پتہٕ ٲس أتھی ودان۔ حسنین ٲسِن سۭتۍ نِمٕتۍ، زینبین ٲسۍ سۭتۍ نِمٕتۍ، أتھی ٲس ودان۔ بعضے وقت ٲس گژھان بابہٕ سٕنٛدِ قبرِ پٮ۪ٹھ، بابہٕ سٕنٛدِ قبرِ پٮ۪ٹھ۔ پتہٕ ٲس بابس دردِ دِل کران، بابس ٲس ونان، بابا، ژےٚ چھے نہٕ پتہ مےٚ کۭتیاہ مُصیٖبت آے ژےٚ پتہٕ۔ بابا، اگرے تِم مُصیٖبت دۄہس پٮ۪ٹھ پیٚہن، ہے، یِمن ہا گژھِ ہا راتھ، یِم ہا گژھن تاریٖکس منٛز تبدیٖل۔ بابا، اگرے یہِ مُصیٖبت پہاڑس پٮ۪ٹھ پیٚہن، تِم نہ ہٮ۪کہٕ ہن نہٕ تحمل کٔرِتھ، تِم ہا گژھن چکنا چور۔ بابا، اللہ اکبر، عزادارو۔ پتہٕ کیٛاہ سپُد؟ کیٛاہ سپُد؟ کِتھ پٲٹھۍ گٔے یہِ موج؟ آز چھُ گۄرٕ دپان، رٮ۪وایتن منٛز یا 75 تہِ یا 95 تہِ۔ 75 تہِ گوٚو یُس پتھ کُن أسۍ ترٛوو، 95 تہِ گوٚو یُس پگاہ ترٛیٚیِم یِنہٕ وول چھُ۔ اللہ اکبر۔ کیٛازِ؟ مےٚ ووٚن گۄڈٕنیتھ، السلام علیک سیدۃ الشہیدہ۔ امام جعفر صادق ونان، ییٚلہِ ہا ماجہِ سانہِ سلام ٲسِو دِوان، ٲسۍزیو ونان، سلام ٲسِنَے اے صدیقہ پذیر، اے شہیدہ یۄس مارنہٕ آیہِ۔ تٔمِس آو جُٹلاونہٕ، تٔمِس ووٚنُکھ، ژٕ چھُکھ اَپزیر، ژٕ کر ثٲبِت مےٚ چھُ بٔڑۍ بابن میٖراث ترٛوومُت۔ اللہ اکبر، ژٕ وَن تہٕ ثٲبِت کٔرِتھ، ژےٚ کِتھ پٲٹھۍ واتی یہِ میٖراث؟ اللہ ثٲبِت دیُتُن کٔرِتھ۔ پنُن پوٚز پزیر بہٕ چھَس صدیق، بہٕ چھَس خۄدایَن صدیق تھٲومٕژ، بہٕ چھَس صدیق۔ اللہ اکبر، مظلومہ کیٛاہ چھِ دَپان؟ اکھ اوس علی، اتھ یُس ووٚن نا گۄڈٕنیتھ بنوہان، اے مومنو، ایمان انن والے، ایمان أنِو خۄدایس تہٕ رسوٗلس پٮ۪ٹھ۔ أنِو نا وکتابہ، ووٚنُن نا۔ مگر رسوٗلس اوس حٲمی، چھو پتہ کُس اوس؟ ییٚلہِ رسوٗل تہِ یژھیو یوکھ رنجناوُن، ییٚلہِ شبہٕ خوٗن یژھیو یوکھ کرُن، تٔمِس کٔمۍ کوٚر دفاع؟ تٔمِس کوٚر دفاع علی مرتضیٰ ہن، امیر المومنین علی ابن ابی طالبن۔ وۄنۍ ییٚلہِ ولایتس پٮ۪ٹھ آو حملہٕ، ولایت، تۄہہِ چھو پتہ امِچ مدافع کۄس چھِ؟ رسالتُک مدافع اوس پانہٕ امیر المومنین علی ابن ابی طالب۔ ییٚلہِ ولایتس پٮ۪ٹھ آنچ آیہِ، امِچ مدافع کُس چھُ؟ اتھ کُس دفاع کرن وول چھُ؟ یہِ چھِ حضرت فاطمہ زہرا سلام اللہ علیہا۔ سقیفہ ییٚلہِ آو وجوٗدس منٛز، بیعت ہیٚژٕکھ۔ بیعت ییٚلہِ ہیٚژٕکھ، وۄنۍ چھَنہٕ علیَن ییٚژ چھَنہٕ بیعت کٔرمٕژ کِہیٖنۍ۔ یِم آیہِ خانہ نبوتس پٮ۪ٹھ۔ اللہ اکبر۔ ییٚلہِ کوٚرُکھ صدا فاطمن، کیٛاہ دٔلیٖل چھِ؟ بس أسۍ آیہِ بیعت منٛگنہِ، علیَس آیہِ بیعت منٛگنہِ۔ فاطمہ وَنان، نہ، یوٚتام فاطمہ زِندٕ چھِ، توٚتام ہیٚکہِ نہٕ علی مرتضیٰ ہَس پٮ۪ٹھ آنچ وٲتِتھ۔ دوٚپُس، کیٛازِ؟ تۄہہِ چھُوا خۄدا گوٚمُت مٔشِتھ؟ تۄہہِ چھُوا خۄداے سُنٛد رسوٗل گوٚمُت مٔشِتھ؟ تۄہہِ چھُوا غدیٖر خُم گوٚمُت مٔشِتھ؟ پروردگار عالمن کیٛاہ اعلان کوٚر؟ رسوٗلِ خۄدایَن کیٛاہ اعلان کوٚر غدیٖر خُمس منٛز؟ سُہ گوٚوا مٔشتٕے؟ مگر بہٕ ہا چھَس وُنہِ زِندَے، مےٚ حظ چھُ یاد، مےٚ حظ چھُ خۄدا تہِ یاد، مےٚ حظ چھُ خۄداے سُنٛد رسوٗل تہِ یاد، مےٚ حظ چھُ تٔمۍ سُنٛد ؤصی تہِ یاد، مےٚ حظ چھُ ؤصی تٔمۍ سُنٛد تہِ یاد۔ اللہ اکبر، بہٕ نا، اے فاطمہ، دروازٕ کھُلاو۔ دوٚپنَس، بہٕ نا کھُلاوو نہٕ۔ فاطمہ، أسۍ چھِ وَنان دروازٕ کھُلاو۔ دوٚپنَس، تۄہہِ چھو نا پتہ، ییٚلہِ رسوٗلِ خۄدا یَتھ دروازَس پٮ۪ٹھ اوس یِوان، سُہ اوس اِذنِ دخوٗل منٛگان۔ بہٕ ٲسٕس وَنان، بابا، ژٕ نا ٲسۍ نہٕ اِذنِ دخوٗل منٛگان، ژٕ ٲسۍ پانَے اَژان۔ سُہ اوس وَنان، ییٚلہِ جبرائیل یِوان چھُ، جبرائیل چھُ مےٚ وَنان، پروردگارِ عالمن ووٚن مےٚ، اگرے فاطمہ زہرا آسی تتہِ آسان، یُتھ نہٕ اجازتہٕ بغٲر اندر آسکھ اژان، گۄڈٕ ٲسۍ اجازت منٛگان۔ دپان رسوٗلِ خۄدا، دپان، ییٚلہِ حض جبرائیل منٛگہِ اجازت، بہٕ کُس چھُس؟ بہٕ کُس چھُس؟ بہٕ کیٛازِ منٛگہٕ نہٕ اجازت؟ اللہ اکبر۔ وَن فاطمہ، دروازٕ کھُلاو، نتہٕ دِمو دروازس نار۔ ژٕ نہٕ، أسۍ زالوکھ اہلِ بیتی سٲری، یِم تہِ اتھ گرس منٛز، تِم زالوکھ سٲری۔ اللہ اکبر۔ فاطمہ ونان، تۄہہِ چھُنا بوٗزمُت، بہٕ نا چھسو نہٕ رٲضۍ۔ اگر بہٕ گژھو ناراض، اگر تۄہہِ دروازس کینٛہہ کوٚروٕ۔ ہے، تۄہہِ چھُنا بوٗزمُت رسوٗلِ خۄدا اوس ونان، ہے، ییٚمِس فاطمہ آسہِ رٲضۍ، تٔمِس چھُ خۄدا تہٕ رسوٗل رٲضۍ۔ ییٚمِس فاطمہ گژھیو ناراض، تٔمِس چھُ خۄدا تہٕ رسوٗل ناراض۔ بہٕ نا چھسو نہٕ رٲضۍ، بہٕ نا دِمو نہٕ دروازٕ کھُلہٕ۔ اللہ اکبر، عزادارو، کیٛاہ سپُد؟ أمۍ نانٲشیٖنن ووٚنُے یوت نہٕ کینٛہہ، أمۍ دیُت اتھ دروازس نار۔ ییٚلہِ دروازس دِتُکھ نار، ہاے واویلا، نار دِتُکھ نہٕ خانہ نبوتس کینٛہہ، نار دِتُکھ نہٕ خانہ ولایتس کینٛہہ، نار دِتُکھ نہٕ گرے حضرت، خانہ حضرت فاطمہ زہراس۔ در واقع دِتُکھ نار تمام تا قیامتس تام۔ یِم تہِ عزادار، یِم تہِ دوستدارانِ محمد آلِ محمد چھِ، یِم مومن چھِ، تِہنٛدٮ۪ن جگرن آو نار دِنہٕ۔ ہاے واویلا، وا مصیبتا۔ دپان ییٚلہِ اتھ دروازس نار آو دِنہٕ، فاطمہ زہرا گٔے دوران دوران، اتھ دروازس روٗز بُتھِ۔ أمۍ نانٲشیٖنن کیٛاہ کوٚر؟ دروازس کٔڈٕن لتھ، موج تہِ درٛاے بیٚنہِ در دیوار ہٮ۪نہٕ۔ ہاے واویلا واو مصیبتا، سٲری کرن بیان۔ ہاے، أمۍ اوس اَمہِ برونٛہہ ییٚلہِ وۄنۍ بٔلی بٮ۪مار گٔے، یا اوترٕ 13ہمہِ ییٚمہِ ساتہٕ ییٚمہِ دُنیا رۄخصت کوٚرُن، اَمہِ برونٛہہ، یا اگرے آز وَنو، پگاہ چھُ گوٚو، یعنی آز یِمے دۄہ آسان، أمِس آسہِ ہا شانَس پٮ۪ٹھ علی مرتضیٰ۔ علی مرتضیٰ، اگرے وَنو پگاہ چھِ گُزریمٕژ، تیٚلہِ چھِ شانَس پٮ۪ٹھ وٕنکیٚس علی مرتضیٰ۔ یہِ چھُ علیل کِس حالتَس منٛز۔ أمِس ٲس وَنان، أمِس اوس، یا ابو الحسن، مےٚ چھے کینٛہہ وصیت، مگر یہِ وصیت ہا وَنہٕ ہا ٲخری سورُے کلمہٕ۔ آے واویلا، حنطی و غسلنی و کفنی باللیل۔ دَپان چھُس، اے ابو الحسن، حنوت کٔرزٮ۪م، غسل کٔرزٮ۪م، کفن ؤلزٮ۪م باللیل۔ صل علی دفنی باللیل ولا تعلم احدا واستول علی الاکرل علی الولد السلام الی یوم القیامہ۔ اے علی، روتلہِ تُلزٮ۪م، یِمو مےٚ اذیت تہٕ آزار اوس، یُتھ نہٕ تِمن کانو کان خبر کرکھ، یُتھ نہٕ تِمن پتہ لگی، بہٕ چھسے نہٕ تِمن رٲضۍ کینٛہہ۔ مےٚ تُلزِ شعبانس منٛز، انہِ گٹہِ منٛز تُلزٮ۪م، انہِ گٹہِ منٛز کٔرزٮ۪م دفن۔ ہاے واویلا، وا مصیبتا۔ ہے دوستداران امیر المومنین علی ابن ابی طالب، تُہۍ بوٗزِوا یہِ کلام؟ ہے علی مرتضیٰ چھُ نالہٕ فریاد دِوان، ییٚلہِ غسل چھُ دِوان، غسل دِوان دِوان ییٚلہِ فریاد چھِ بُلند گژھان، علی مرتضیٰ شیرِ خدا چھُ آسان ودان، اسما چھِ ونان، اے علی، ژٕ چھُکھ فاطمہ سٕنٛدِس فراقس منٛز ودان؟ دوٚپنس، نہ، بہٕ چھُس نہٕ فاطمہ سٕنٛدِس فراقس ودان۔ دوٚپنس، تیٚلہِ کیٛازِ چھُکھ ودان؟ ہاے واویلا، علی مرتضیٰ کیٛاہ دِوان سوال؟ دَپان چھُس، اسما، اسما، بہٕ چھُس غسل دِوان۔ واللہ، مےٚ چھُنہٕ فاطمہن ووٚنمُت، مےٚ چھُنہٕ بنتِ رسولن ووٚنمُت۔ أمِس چھُ یوٗت اذیت تہٕ آزار آمُت واتنہٕ۔ واللہ، وٕچھِو وٕنہِ فاطمہ چھِ وٕنہِ ورم یِتھے پٲٹھۍ، پہلو چھُ شِکست گوٚمُت۔ بہٕ چھُس اَمہِ باپتھ ودان۔ بہٕ کیٛاہ دِمہٕ جواب رسولِ خۄدایس؟ بہٕ کیٛاہ وَنہٕ اگر أمۍ رسولِ خۄدا وَنہِ، میٲنِس امانتس سۭتۍ کیٛاہ گوٚو؟ اللہ اکبر۔ واللہ، اظہار چھُم نہٕ کوٚرمُت فاطمہن۔ فاطمہن چھُم نہٕ ووٚنمُت، مےٚ چھے کمرس دگ، مےٚ چھے نرِ ورم، مےٚ آے تماچہِ لاینہٕ، یہِ ووٚننم نہٕ۔ اللہ اکبر۔ عزادارو، مگر ییٚلہِ صدا کوٚرُن، وۄنۍ ییٚلہِ سنتِ رسول، سنتِ امیر المومنین چھُ، ییٚمہِ ساتہٕ کانٛہہ عزیز چھُ راوان، پتہٕ چھِ وَنان، أمِس کٔرِو دیٖدار۔ اللہ اکبر۔ حسنینن زینبینن دیُتُن صدا۔ زینبین آیہِ، امام حسن مجتبیٰ آو۔ اکھ چھُنہٕ پکان، سُہ چھُنہٕ پکان حسین، حسین چھُنہٕ پکان۔ ہاے عزادارو، حاجت کٔرنو روا، مشکل کٔرنو آسان، بیمارن کٔرِن شفایہِ عاجل عطا۔ اللہ اکبر۔ خوشنودی تہٕ رضا کٔرِن فاطمہ زہرا سٕنٛز نصیب۔ کیٛاہ وَنان؟ حسین چھُنہٕ یِوان، حسین چھُنہٕ یِوان۔ باب چھُ صدا دِوان، شیرِ خدا چھُ صدا دِوان، علی مرتضیٰ چھُ صدا دِوان۔ کیٛاہ چھُس وَنان؟ پوٚترا وَلہٕ کَر، یَتھ چھُ وِدُک وقت، یَتھ چھُ ماجہِ رۄخصت کرنُک وقت، وَلہٕ کَر دیٖدار۔ بابا، بابا، ژےٚ چھے نا پتہ؟ ہے، مےٚ چھُنا خانہٕ ماجر، ہے، مےٚ چھُنا خانہٕ ماجر۔ ژےٚ چھے پتہ، گرس منٛز ییٚلہِ کانٛہہ آلو کرِ، بہٕ چھُس آسان پیاران، مےٚ کر کرِ موج آلو۔ ییٚلہِ ہا مےٚ موج کرِ آلو، تیٚلہِ ہا یِمے۔ ہاے واویلا، عزادارو، جگر گژھِ نا پارٕ پارٕ۔ ہاے مصیبت ہا، دپان یہِ گوٚو گوشے فاطمہ زہرا گٔے، کنن گٔے یہِ آواز۔ کیٛاہ گٔے؟ دپان تٔمۍ بوٗز، حسین چھُ ونان، بابا، بہٕ نا یِمے نہٕ۔ یوٚتانۍ نہ مےٚ موج صدا کری، بہٕ نا یِمے نہٕ۔ ہاے، کفنٕکۍ بند گٔے یَلہٕ۔ صدا چھُس دِوان، ولا میانہِ پٔترٕ، ولا میانہِ پٔترٕ۔ دوٚپنَس بابا، دٮ۪دِ ہٕنٛدِس آلوَس، میٛانہِ بابہٕ، مےٚ چھُ بوٗزمُت، جناب عیسیٰ ہن کرنٲو پنٕنۍ دٮ۪د کتھٕ۔ تٔمۍ کٔرۍ جناب عیسیٰ سٕنٛدِ محبت میٛٲنۍ دٮ۪د چھےٚ نا فخرِ مریم۔ کیٛازِ، یہِ کیٛازِ کَرِ نہٕ مےٚ کتھ؟ دٮ۪دِ ہٕنٛدِس آلوَس ہو باب پرٛارانو چھُس پرٛاران۔ یہِ چھَم گارانو، ؤنِتھ ماے میٛانہِ ما چھُس ما چھَم گارانو۔ دِسے مےٚ خاک۔ اللہ تعالیٰ تھٲیِن آغا صٲبَس سلامت۔ یِمو یہِ واقعہ یاد دیُت۔ چھا کانٛہہ کورِ مولا؟ چھا کانٛہہ پوٚتُر مولا یُس مےٚ سۭتۍ یَلہٕ کَرِ؟ دَپان، کفنٕکۍ گنٛڈ مُژرناے، کفنٕکۍ گنٛڈ۔ اَتھ پتہٕ ہووُس دٮ۪دِ پترٕ ماے۔ ییٚلہِ اَتھٕ درٛاے نٮ۪بر، ہو۔ دوستدارو، کفنٕکۍ گنٛڈ۔ شاہ حسینس پوترٕ متہِ، ؤنِو دٮ۪د رٹہِ نالہٕ متہِ۔ شاہ حسین۔ پترو، پترو، پترٕ مایہِ تُجہِ نرِ فاطمہ زہرا۔ وتہِ پوت۔ حسینس پتھرٕ متہِ، ؤلِو تہِ رٔٹِن نالہٕ متہِ۔ جناب شیر خدا، ادٕ تیٚلہِ نِشہِ تھوٚد تُلٮ۪س، کۄچھِ ہٮ۪تھ للوٮ۪س۔ میانہِ نوٗرِ دیٖدٕ، ژےٚ چھُے سٮ۪ٹھاہ صبر کرٕنۍ، مُصیٖبت ہا چھُے وٕچھِنۍ۔ میانہِ صٲبِرو، صبر کر میانہِ۔ ییٚلہِ ڈولان اوس جناب سید شہدا، أکِس أکِس دوستدارس کرٕ بہٕ التماس، جناب زینب کبریٰ سٕنٛدِس مُصیٖبتس ملم کران۔ جناب زینبن بٲے دادیو ییٚلہِ وُچھو۔ توٚبرُک دیٖتو اَتہِ کینٛہہ، توٚبرُک۔ صلی